السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھُس کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرہو أسۍ کلاس تھٲڈُک کشمیٖریُک، یُس چیپٹر نمبر 10 چھُ، یتھ ناو چھُ شُر تہِ ژھٹہٕ پونپر۔ تہٕ اَمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ پٔرِو تہٕ لیکھِو۔ گۄڈٕنیُک چھُ شُرٮ۪ن ہٕنٛدۍ گِنٛدَن تماشہٕ۔ یِتھَے کٔنۍ ٹی ٹی، موبایل، گُڈی، گُڈوٗ۔ یِتھَے کٔنۍ چھُ بیٚیہِ پارٹ، شُرٮ۪ن ہٕنٛدۍ کھٮ۪نہٕ چیٖز، رسنا، ٹافی، چیوِنٛگ گم تہٕ بیٚیہِ چھِ چاکلیٹ۔ ییٚتہِ نَس ہیٚکِو تُہۍ وٕچھِتھ یہِ۔ تہٕ وۄنۍ چھُ سوال نمبر 2، سُہ چھُ جواب لیکھِو۔ سوال نمبر 1 چھُ اَمیُک، ژھٹہٕ پونپُر کپٲرۍ پوٚک؟ تہٕ اَمیُک جواب چھُ اَسہِ بۄنہٕ کَنہِ لیوٚکھمُت۔ اَمیُک جواب چھُ، ژھٹہٕ پونپُر پوٚک پوشو پیٚٹھۍ۔ یِتھَے کٔنۍ چھُ سوال نمبر 2، شُر کیٛاہ چھُ ژھٹہٕ پونپرَس منٛگان؟ اَمیُک جواب چھُ، شُر چھُ ژھٹہٕ پونپرَس رنٛگ منٛگان۔ تہٕ یِتھَے کٔنۍ چھُ سوال نمبر 3، سُہ چھُ، شُر کیٛاہ چھُ یژھان؟ اَمیُک جواب چھُ، شُر چھُ یژھان ژھٹہٕ پونپرٕ سٕنٛدۍ پٲٹھۍ ہوہَس منٛز وُڈُن۔ یِتھَے کٔنۍ چھُ ژوٗرِم سوال، سُہ چھُ، شُر کیٛازِ چھُ پنٕنۍ گِنٛدٕنۍ تماشہٕ ژھٹہٕ پونپرَس دِنۍ یژھان؟ تہٕ اَمیُک جواب چھُ، شُر چھُ ژھٹہٕ پونپرَس گِنٛدٕنۍ تماشہٕ دِنۍ یژھان، تاکہِ سُہ دِیہِ شُرِس رنٛگ۔ تہٕ یِتھَے کٔنۍ چھُ سوال نمبر 3، سُہ چھُ، سوال نمبر 3 چھُ، شُر تہٕ ژھٹہٕ پونپر بٲتھ کٔرِو یاد، یہِ چھُ تۄہہِ یاد کَرُن۔ یِتھَے کٔنۍ سوال نمبر 4 چھُ، مثال وٕچھِتھ بنٲیِو لفظ۔ مثال کے طور پر، دِکھ پلس نا بنیا دِکھنا، یِتھَے کٔنۍ نِکھ پلس نا بنیا نِکھنا، یِتھَے کٔنۍ یِکھ پلس نا بنیا یِکھنا۔ تہٕ یا چھِ یہِ پلس منٛز باگ ہٹاوُن۔ تہٕ أتھی سۭتۍ مۄکلے ییٚمہِ سبقٕکۍ سٲلِم سوال جواب۔ انشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔